ژٕ دَپہَکھ مےٚ چھِ پَننہِ ہَچہِ 72 رۄپیہِ، ژٕ ما کھارکھ مےٚ پھاے کُٹِس یِتھ کٲٹھۍ۔ واے مےٚ حظ چھُ فون اَنُن، بہٕ حظ چھَس ریلہٕ بَناوان، مگر تِمَن حظ زَن آسان اللہ حچہِ بَنیمژٕ، تِمو ٹۄنٛڈٕ حچہِ ریلہٕ بَنان۔ لٔڑکِیَن کَتھ کیٛاہ چھِ ریلہٕ بَناونہِ، لٔڑکہٕ ییٖتیٛاہ بَناوان، ژےٚ چھِ ضروٗری اِنٹرنیٚٹَس کھسُن۔ نیٚٹَس ناو اِنٹرنیٚٹَس آو، اگر نہٕ ژٕ دِیَکھ نہٕ بہٕ کَرَے تیٚلہِ بیٚیِس سۭتۍ خانٛدَر۔ تُہۍ موجی، ژٕ حظ چھَکھ لالچی اِنسانو منٛز، بہٕ وَنہٕ سارنٕے أمۍ کھیٚے مےٚ پونٛسہٕ۔ کیٛاہ دٔلیٖل؟ تٔمۍ اَنجلی کھیٚرے چھوٚکُس بہٕ، دوٚپُن مےٚ دِ پونٛسہٕ نَتہٕ کَرَے بہٕ بیٚیِس سۭتۍ خانٛدَر، نَتہٕ اوس نہٕ بہٕ تٔمِس دِوان، بہٕ اوسُس مِمی تٔمِس دۄہَے پونٛسہٕ دِوان۔ ژٕ چھُکھ لُکَن زَن کورٮ۪ن پونٛسہٕ دِوان، وَن یہِ چھُ اَپُز، اَپُز چھُکھ نہٕ وَنان ژٕ؟ نہ بوبو، تَمہِ سۭتۍ دیُت مےٚ اوترٕ چون سۄنہٕ سٮ۪ٹ تہِ۔ تَمہِ برتہٕ واے